آج ہم نے سوچا کہ آج ہم اسپیشل پارٹی کریں گے۔ ممی، زیُن نیوٗ سورُے احسانن۔ احسان تھاو اجازت، احسان کینٛہہ چھُنہٕ۔ لٔش چھِ پٮ۪وان سۭتۍ تُلٕنۍ۔ برٛونٛہِم لوٗکھ ییٚلہِ ٲسۍ نا کٔشیٖرِ ہٕنٛدۍ، تِم ٲسۍ زورٕ لٔش ٲسۍ آسان۔ تیار ہو رہی ہے ابھی ہماری تُج۔ ہماری تُج تیار ہو رہی ہے، تُج۔ یہِ چھِ زبردست محنت کران۔ یہاں دیکھو بھائی۔ یہِ چھُنا پَنُن وٕنکیٚنَس تیار کَرُن تَوَے۔ گاڑِ نِش چھِ أسۍ پٔنٛزۍ آمٕتۍ۔ او بھائی، شاید پھٕٹرو گٲڑۍ۔ وٕنہِ چھِ واریاہ زیادٕ۔ اب کریں گے جی ہم اس کا ٹیسٹ۔ لواسس منٛز چھِ وٕنکیٚنَس ماز پھوٚل اکھ، بیٚیہِ چھِ چٹنی تہِ۔ بسم اللہ الرحمن الرحیم۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٲنۍ آسن سٲلِم ٹھیٖک۔ Welcome back again. امید کرتا ہوں کہ آپ سبھی خیر و عافیت سے ہوں گے۔ اللہ آپ سب کو سلامت رکھے۔ چینل پہ اگر نئے ہو تو چینل کو سبسکرائب ضرور کرنا۔ تو جی، آج ہم نے سوچا آج ہم کچھ اسپیشل کریں گے۔ میرے ساتھ ہے ابھی عاقب بھائی۔ کیسے ہو بھائی؟ السلام علیکم بھائی، بس بالکل ٹھیٖک۔ کیٛاہ باسان، آز کیٛاہ چھُ کرُن؟ آز کرو أسۍ تُج پارٹی۔ تُج پارٹی، ونٹر اسپیشل تُج پارٹی۔ ونٹر اسپیشل تُج پارٹی۔ اور ہمارے ساتھ آنے والا ہے احسان بھائی۔ احسان بھائی، سُہ آو نہٕ وٕنہِ تامَتھ کِہیٖنۍ، وٕنہِ چھِ أسۍ تٔمۍ سُنٛد ویٹ کران۔ ہم ابھی احسان بھائی کا ویٹ کر رہے ہیں، وہ بھی آنے والا ہے۔ یتھ پارٹی تھاو اسہِ ناو ونٹر اسپیشل تُج پارٹی۔ تو کرتے ہیں جی آج کا پیارا سا ولاگ اسٹارٹ۔ یہ ہے جی عاقب بھائی کی بائیک، آپ دیکھ سکتے ہو اس کا لک نا کافی بڑھیا سا ہے، اس کا کلر بھی کافی بڑھیا سا ہے، just looking like a wow. اسہِ چھِ یتھ یہِ بایکہِ پٮ۪ٹھ گژھُن، یہِ بایک تہِ تُلو أسۍ سۭتۍ، بیٚیہِ چھِ احسان بھاین گٲڑۍ۔ ٹھیٖک چھُو حظ؟ بایک کٔر مےٚ بنٛد، بہٕ چھُس أزکہِ پٮ۪ٹھ گٲڑۍ چلاوان۔ گٲڑۍ چلاوان، کیٛازِ کہِ ونٛدٕ آو۔ تُہۍ چھِو حظ ٹھیٖک بیٚیہِ؟ بِلکُل حظ۔ اکھ چیٖز گٔے مُشِتھ، اَسہِ چھُ زیُن تُلُن سۭتۍ۔ ؤلِو حظ، ہیلپ کٔرِو نا تھوڑا مےٚ۔ اَسہِ چھُ زیُن تُلُن سۭتۍ، کیٛازِ کہِ جنگلہٕ چھُ گژھان واریاہ مُشکِل زیُن کَرُن۔ زیُن چھُ اَسہِ واریاہ زیادٕ، زِنِس چھُنہٕ کانٛہہ تہِ ٹینشن۔ آپ دیکھ سکتے ہو، یَتھ پارَس منٛز تہِ چھُ زیُن، یَپٲرۍ تہِ چھُ زیُن، یَپٲرۍ تہِ۔ پرٛٮ۪تھ کُنہِ جایہِ یِیو تۄہہِ زیُنُے یوت اَتھِ۔ أسۍ تُلو تھوڑا بہت زیُن سۭتۍ۔ مےٚ باسان یِم تُل۔ مےٚ چھُ باسان یِمے منٛز تُلو، یِمے منٛز، چھُنہ؟ یہِ چھُ زبردست۔ چلو بھائی، یہی اٹھاؤ پھر۔ ہاں، اس کو وال سا ایک بار شہر سے پھٹرا۔ ہاں جی بھائی۔ اس کو بھائی توڑنا ہے، توڑو بھائی۔ اس کو توڑنا ہے؟ ہاں بھائی۔ توڑو، توڑو۔ اتھ بناو گِڑ اکھ، زیادٕ لۄکُٹ تہِ کٔرۍزِ نہٕ۔ گِڑ چھِ وَنان کٲشِر پٲٹھۍ۔ أسۍ کیٛاہ؟ یہِ گٔے لٔش، کیٛاہ گٔے؟ لٔش۔ ممی، زیُن نیوٗ سورُے احسانن۔ احسان تھاو اجازت، احسان کینٛہہ چھُنہٕ۔ لٔش چھِ پٮ۪وان سۭتۍ تُلٕنۍ۔ برٛونٛہِم لوٗکھ ییٚلہِ ٲسۍ نا کٔشیٖرِ ہٕنٛدۍ، تِم ٲسۍ زورٕ لٔش ٲسۍ نا لٔش۔ لٔش۔ لَچھِ سۭتۍ ٲسۍ لایٹ ہاوان، پَتہٕ ٲسۍ مطلب کٲم ٲسۍ نا بَتہٕ وَتہٕ ٲسۍ کھٮ۪وان۔ تۄہہِ لٲجوٕ میٛٲنۍ گٲڑۍ زیُن سارنہٕ۔ تو جی گائز، ابھی ہم یہاں سے نکل رہے ہیں اینڈ راسِک بھائی میری بائیک چلانے والا ہے۔ ہاں راسِک، ژٕ چلاوکھا کُنُے زوٚنُے کِنہٕ بہٕ بیٚہمے سۭتۍ؟ نہ، مےٚ چھُ کُنُے زوٚنُے کھسُن یَتھ پٮ۪ٹھ۔ کُنُے زوٚنُے چھا کھسُن؟ تُہۍ زِ یِیِو نا ہُتھ پٮ۪ٹھ۔ آ۔ تُہۍ یِیِو گاڑِ منٛز، بہٕ بیٚہمہٕ بایک چلاوان چلاوان پانے۔ یَتھ ہا چھُنہٕ کُنزٕے لگان۔ تو میں اور احسان بھائی جو ہے گاڑی میں جائیں گے، ٹھیک ہے؟ راسِک بھائی چلائے گا بائیک۔ آج نا میں کافی دنوں کے بعد چلاؤں گا کارتوس۔ عاقب بھائی نے اس بائیک کا نام رکھا ہے کارتوس۔ تو آپ چلاؤ کارتوس اینڈ ہم بیٹھیں گے احسان بھائی کی گاڑی میں، ٹھیک ہے؟ میرا ایک چھوٹا سا ڈریم ہے کہ میرے پاس بھی ایک بائیک ہو، چاہے سُہ ٲسۍتن لۄکٕٹ یا ٲسۍتن بٔڑ، کانٛہہ گژھِ آسٕنۍ۔ انشاءاللہ یہ ڈریم گژھِ جلدی پوٗرٕ، تُہُنٛد گژھِ ہر وِزِ سپورٹ آسُن۔ میں نا ابھی بائیک چلا رہا ہوں، احسان بھائی اور عاقب بھائی دوسری گاڑی میں ہیں۔ باقی نا آج موسم بھی کافی بڑھیا سا ہے۔ ابھی میں اس والی لوکیشن پر پہنچا۔ وہ بندے نا پتہ نہیں کہاں گئے۔ فائنلی یہ بندے بھی یہاں پہنچے۔ ہم جائیں گے یہاں سے، آگ ہم آگے جلائیں گے۔ بہٕ چھُس پکناوان زیُن۔ ییٚتی زالوا نار۔ یہ جگہ بیسٹ ہے۔ وٕچھِو لٔش کِتھ پٲٹھۍ چھِ پٮ۪وان زالٕنۍ۔ برٛونٛہہ ٲسۍ کران لٔش یوٗز۔ لایٹہِ موٗجوٗب۔ یہِ وَن ژٕ مےٚ، پننہِ بایک کر اَنہٕ بہٕ؟ پننہِ بایک اَنکھ ژٕ، یہِ چھنا چٲنۍ بایک؟ میٲنۍ بایک چھنا چٲنۍ بایک؟ یہِ تھاو ژٕ پانَس۔ یہِ گوٚو نہٕ کینٛہہ۔ یَتھ ناو کھسہِ بٹ راسِک اکھا کٲشُر بوے۔ ہاں؟ یَتھ بَنہِ نہٕ کِہیٖنۍ، اَتھ چھُ لاگٕنۍ کَنٮ۪ن ہُنٛد ہُہ بَناوُن۔ مےٚ چھُ باسان ہُہ جاے چھِ بیٹر، کیٛازِ کہِ اَتَتھ چھِ کَنہِ تہِ۔ راسِک بھائی۔ بولو بھائی۔ اَن یارا یِنٛگَر ژٕ، یَتھ چھُنہٕ دَزان نارٕے کینٛہہ۔ یِنٛگَر ہا یِنٛگَر؟ آ، اَن ژٕ یِنٛگَر۔ یِنٛگُر کَپٲرۍ بَنہِ؟ ییٚتہِ بَنیا کُنہِ جایہِ یِنٛگُر؟ یہاں پہ ہے جی یِنٛگُر۔ یَتھ چھِ وَنان کینٛہہ کِنٛگُر، کینٛہہ چھِ وَنان یِنٛگُر، کینٛہہ چھِ وَنان بیٚیہِ کینٛہہ ناو۔ اَسہِ ڈِسٹرکٹ کۄپوارِکۍ چھِ یَتھ وَنان یِنٛگُر۔ تُہۍ کٔرۍزیو کومٮ۪نٛٹ، ؤنۍزیو تُہۍ کیٛاہ چھِو یَتھ وَنان۔ اَسہِ چھِ وَنان یِنٛگُر۔ باقی آپ کومٮ۪نٛٹ کر کے ضروٗر بولنا۔ یہِ چھُنہ کامیاب؟ نہ، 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 جلدی، جلدی، جلدی۔ یہِ پلان چھِ فیل۔ اَسہِ اَنو کَنہِ زٕ، زٕ ژور کَنہِ اَنو نا أسۍ۔ ییٚتہِ میلان اَسہِ کَنہِ، آپ دیکھ سکتے ہو۔ سون جنگل چھُ زبردست، ییٚتہِ چھِ کَنہِ تہِ میلان۔ یِم پارٹی گژھن منٛزٕ منٛزٕ کَرٕنۍ، الگٕے مَزٕ چھُ یِوان۔ ہم کرتے ہیں کبھی کبھی۔ یَتھ جایہِ زالو اَسہِ نار، کیٛازِکہِ یہِ گوٚو یَتَتھ فیل۔ بہٕ چھُسے مدد کران، بہٕ چھُس نا ویٖڈیو تُلان۔ میٛٲنۍ کٲم ٲس اَنٕنۍ یار۔ یِتھَے پٲٹھی، یِتھَے پٲٹھی۔ اَسہِ منٛز کُس چھُ ساروی کھۄتہٕ بوٚڑ؟ احسان بھائی، ہے نا؟ بِلکُل۔ ساروی منٛز زیادٕ ایج چھِ احسان بھایَس اَسہِ نِش۔ کینٛہہ ؤری پَتہٕ آسہِ أمِس خانٛدر، آسہِ نا؟ صحیح۔ أمِس چھُ ہیٚچھُن، خۄدا رٔچھِن اگر أمۍ سٕنٛز خانٛداری وق درٛاے، تو أمِس گژھِ نا سورُے آسُن تَگان۔ واریاہ اگر تِم بوٗزنو۔ ہاں؟ کچھ تو چلتا ہے پھر بھائی، کچھ تو ہے، کچھ تو ہے۔ ماز چھا ژٔٹِتھ؟ ماز اوٚن سورُے کینٛہہ ژٔٹِتھ اورَے۔ وہ کہاں ہے ماز؟ ماز کہاں ہے ماز؟ أسۍ ہا کرو کٲشُر اردو آز۔ سب کچھ بڑھیا ہے اس میں ہے جی۔ لواس ہے یتھ منٛز؟ کٔژ لواس أنِتھ؟ یہِ گوٚو یہِ سامان، ٹھیٖک چھا؟ یہ ہے جی چٹنی۔ یہِ گٔے چٹنی، یہِ گوٚو یہِ لواس۔ یہ کیا ہے؟ یہ گوٚو ماز۔ یہ جی راشد بھائی ابھی کام پہ لگا ہوا ہے، پورا ٹائم زیادہ لگے گا۔ راشد بھائی، تو بھی شروع ہو جا بھائی۔ لیٹ گوٚو واریاہ زیادٕ۔ یِتھ پٲٹھۍ چھُنہٕ مَزٕ یِوان کِہیٖنۍ۔ آپ دیکھ سکتے ہو، چندن منٛز ترٛٲومٕتۍ اَتھٕ۔ یہِ ووت جلدی۔ تو فائنلی ٹائم آ چکا ہے۔ وۄنۍ لگاوو أسۍ تُج یَتھ پٮ۪ٹھ نار ہوٚڑ اَصٕل پٲٹھۍ۔ ماز چھا وۄنۍ لگاوُن؟ چلو بھائی۔ یَپٲرۍ چھِ نار دَزان، یُس یہِ نار ہَڑان چھِ، سُہ چھِ اَسہِ بۄن کُن والان۔ ترٛےٚ تُج لگاوو أسۍ فی الحال۔ آپ دیکھ سکتے ہو، یہِ تُج چھِنہ، یہِ چھِ میٛٲنۍ۔ گۄڈٕنِچ میٛٲنۍ۔ گۄڈٕنِچ چھِ چٲنۍ۔ مازَس چھِ مٔتھِتھ مسالہٕ۔ یہِ کَتہِ اوٚنُتھ ژےٚ ماز؟ یہِ اوٚن مےٚ تیار کٔرِتھ گَرِ۔ گَرِ ہا کِنہٕ؟ نہ، یہِ اوٚن مےٚ گَرِ تیار کٔرِتھ۔ تیار کٔرِتھ۔ یِم چھِ اَتھ مسالہٕ وغیرہ تہِ لگومُت۔ یَتَتھ چھِ اَسہِ تُج پارٹی کران وٕنکیٚنَس۔ اَسہِ چھِ بایِک تہٕ گٲڑۍ تھٲومٕژ ہَتَتھ، اَپٲرۍ آیہِ واریاہ پٔنٛزۍ۔ بایِکہِ تہٕ گاڑِ نِش چھِ أسۍ پٔنٛزۍ آمٕتۍ۔ او بھائی، شاید پھٕٹرو گٲڑۍ۔ پٔنٛزۍ چھِ واریاہ زیادٕ۔ یَتَتھ ٲسۍ اَکھ زٕ پٔنٛزۍ۔ او بھائی، وہاں دیکھ سکتے ہو آپ۔ پٔنٛزۍ چھِ واریاہ زیادٕ، تُہۍ ہیٚکِو وٕچھِتھ۔ واریاہ زیادٕ پٔنٛزۍ چھِ۔ مےٚ باسیٛو یہِ شاید پھٕٹرووُکھ یِمو بایِک۔ اَکھ جوٚنٛڈ اوس۔ زٕ پٔنٛزۍ وٕچھ مےٚ یَتھ جایہِ۔ ہُتھ جایہِ ٲسۍ أسۍ بَناوان تُجہِ۔ یوکُن پیٚیہِ مےٚ نظر۔ شاید چھِکھ پھٕٹرٲومٕژ کِنہٕ نہ؟ آج ہم نے سوچا کہ آج ہم اسپیشل پارٹی کریں گے۔ او بھائی، آپ دیکھ سکتے ہو، یہِ تُج آیہِ مےٚ باسان تھوڑی تھوڑی سی، ہے نا بھائی؟ تُج آیہِ ترٛشوَے مےٚ باسان، کِنہٕ نہ؟ نہ، نہ۔ حمزہ چھُ وۄنۍ اَصٕل پٲٹھۍ اَنان، منٛزٕ وٲگِم تہِ چھِ اَصٕل پٲٹھۍ اَنان، یہِ آیہِ تھوڑا تھوڑا۔ تھوڑا سا اور ٹائم لگے گا۔ آج ہمارا مشن سکسیسفل ہو جائے گا۔ احسان بھائی، میں سوچ رہا تھا کہ ہفتس منٛز آسو أسۍ اَکہِ لَٹہِ کران أسۍ پارٹی۔ بِلکُل، بِلکُل، اِنشاءاللہ۔ ژٕ تہِ آسکھا اَسہِ سۭتۍ یِوان؟ انشاءاللہ، انشاءاللہ، ضروٗر۔ کیونکہ یہ جلنے والے ہیں ہم۔ راشد بھائی، ژٕ کیٛاہ وَنان، گٔیا تیار؟ راشد بھائی، دکھا دے بھائی، میں تھوڑا سا ٹیسٹ کروں گا۔ کیسا ہے بھائی؟ اوہ، بھائی، الگ ہی لیول۔ ہمارے پاس نا سب کچھ ہے، چٹنی وغیرہ بھی ہے۔ دیکھو، ہمارے پاس ایکچولی یہ جو سیخ ہے نا، یہ ہمارے پاس تین ہی ہے، تو ہم پہلے یہ تین کھائیں گے، اس کے بعد ہم اور تین بنائیں گے، پھر دیکھتے ہیں بھائی کیسا مزہ آ رہا ہے۔ یہِ چھِ میٛٲنۍ تُج، چٲنۍ تُج کَتہِ چھِ؟ ہاں۔ پننی تُج ہاو یوکُن۔ یہ دیکھو بھائی، ہمارے پاس کیا کیا ہے۔ ہمارے پاس سب کچھ سامان ہے بھائی۔ لُک گایز، ہائے ہائے۔ او ماشاءاللہ۔ تو گائز، فائنلی ہماری باربیکیو تیار ہو چکی ہے۔ اب کریں گے ہم اس کا ٹیسٹ۔ ہمارے پاس ہے ابھی لواس، لواسا ہے۔ اب کریں گے جی ہم اس کا ٹیسٹ۔ لواسس منٛز چھِ وٕنکیٚنَس ماز پھوٚل اکھ، بیٚیہِ چھِ چٹنی تہِ۔ بسم اللہ الرحمن الرحیم۔ زبردست چھا؟ یہ دیکھو بھائی۔ خاص کر اس والی لوکیشن پر الگ ہی مزہ آتا ہے۔ منٛزٕ منٛزٕ ٲسۍزیو یِم پارٹی کران، مطلب، کینٛہہ تہِ چیٖز ہیٚکِو تُہۍ بَنٲیِتھ۔ تُہۍ ہیٚکِو تُجہِ پارٹی تہِ کٔرِتھ، تُہۍ ہیٚکِو کۄکَر پارٹی تہِ کٔرِتھ۔ کینٛہہ ٹایم پَتہٕ یِمو نہ حظ بیٚیہِ بِلکُل، أسۍ۔ بِلکُل، بِلکُل، ہم ضروٗر آئیں گے۔ تقریٖباً آسو أسۍ أکِس ہفتَس منٛز اَکھ پارٹی کَران۔ کینٛہہ ٹایمہٕ پَتہٕ یِمو أسۍ بیٚیہِ، أسۍ کَرو بیٛاکھ اَکھ پارٹی۔ مےٚ کٔر پَنٕنۍ بیٛاکھ تُج تیار۔ عاقب بھائی۔ ہاں جی بھائی۔ یہِ کوٗتاہ ماز بوٚرُتھ اَتھ منٛز؟ مےٚ چھا پَے، یہِ چھُ لاسٹ راوُنٛڈ۔ میٛٲنِس منٛز چھِ کَمٕے۔ نِم کٔر پَنٕنۍ تُج تیار۔ میٛٲنۍ تُج چھِ پرٛیٖمِیَم تُج وٕنکیٚنَس۔ او بھائی۔ پھۄکھ دِ سُہ اَصٕل پٲٹھۍ۔ اس بندے نے نا اپنی باربیکیو تیار کی۔ کہاں ہے بھائی؟ ہائے ہائے۔ یہِ ما مۄکلوو کھٮ۪تھ؟ الگ ہی ٹیسٹ بھائی، الگ ہے۔ اور ہماری ان پروگریس ہے ابھی۔ یہِ چھِ زبردست محنت کران۔ یہاں دیکھو بھائی۔ یہِ چھُنا پَنُن وٕنکیٚنَس تیار کَرُن تَوَے۔ تیرے لیے ایک پرائز ہوگا۔ کیا؟ Nobel prize. تیار ہو رہی ہے ابھی ہماری تُج۔ ہماری تُج تیار ہو رہی ہے، تُج۔ دِ سُہ پھۄکھ۔ ایٚکچُؤلی ہمیں گھر میں کچھ لانا تھا، ڈھکنہٕ اوس اَنُن سۭتۍ، ییٚمہِ سۭتۍ یَتھ دِمو تھوڑا ہوا۔ ییٚمہِ سۭتۍ چھِ یِوان الگٕے مَزٕ۔ ٲسہٕ سۭتۍ دِمو نا پھۄکھ، الگ ہی مزہ آتا ہے۔ نار کھول نِم آسمانو، میٛٲنۍ تُج لٔج تیار گژھنہِ۔ تھوڑا سا اور ٹایم لگے گا بھائی۔ اَتھ چھِ وَنان رِیَل تُج، نَتہٕ گٔے تُج بَناوٕنۍ اَپزی۔ یِم تُہۍ بازرٕ کھیٚیِو نا تُج، ہو ہو ہو، ویٹ ویٹ ویٹ، یَتھ ہا کھولو دٕہ، کَڑو نٮ۪بَر، تُلِو تھوٚد۔ تُج تُل، تُج تُل، تُج تُل، تُج تُل۔ وِنٹر سپیشل تُج پارٹی۔ اصل پٲٹھۍ دِژٕ پھۄکھ۔ اس والی جگہ پہ آ کے نا الگ ہی مزہ آیا۔ ویک میں ہم ایک بار یہاں آئیں گے، وزٹ کریں گے، کیونکہ الگ ہی مزہ آتا ہے۔ پہلے میں ہاتھ دھوتا ہوں۔ اس کا ٹیسٹ الگ ہی ہوگا بھائی۔ ایسے ہی۔ ہائے ہائے۔ یہاں دو بھائی۔ تو باقی آپ دیکھ سکتے ہو، اب ہم کریں گے اس کا ٹیسٹ۔ اس کا ٹیسٹ نا کافی بڑھیا ہے۔ احسن بھائی، یتھ ترٛاو ژٕ آب۔ باقی دوستو، آزُک ولاگ کرو ییٚتی اینڈ۔ مزٕ آو واریاہ زیادٕ۔ یتھ جایہِ اوس اَسہِ نار زولمُت، نار کوٚر اَسہِ ژھٮ۪تھ، اتھ ترٛوو اَسہِ آب۔ ییٚتہِ ہُریو اَسہِ کینٛہہ زیُن تہِ، زیُن اوس مےٚ گری اوٚنمُت۔ اتھ زِنِس بنوو مےٚ اکھ گِڑ، یہِ نِمو گرٕ واپس، کیازِ کہِ پرٛٮ۪تھ کُنہِ چیٖزس گژھِ قدر کرٕنۍ۔ مطلب، خۄدا صٲبن چھُ سوٗزمُت، پتہٕ ما لگاوو دٔڑِتھ ہتتھ۔ یتھ جایہِ آیہِ اَسہِ گٲڑۍ چھِ سۭتۍ، یہِ نِمو گرٕ وارٕ کارٕ واپس۔ باقی احسان بھائی چینل تہِ کٔرۍزیو سبسکرایب، احسان ولاگز چھِ، أمۍ سٕنٛز چینل کٔرۍزیو ضروٗر سبسکرایب۔ چینلہِ چھُ ناو موٹو ولاگر عاقب۔ باقی اللہ حافظ، ٹیک کیئر، بائے بائے۔